محمد شفیع شیخ سٕنٛز خانٛدارِ اِسلام آباد پٮ۪ٹھ حظ چھِ أسۍ. اَسہِ حظ گوٚو اچانکَن دوٚیمہِ وِز نار اِظہار. اَسہِ نہ حظ روٗد کِہیٖنۍ. یہِ نٲلۍ ژٔٹ ٲس تی حظ درٛاو, باقٕے درٛاو نہٕ کِہیٖنۍ. بہٕ حظ چھَس تَمام بیٚنٮ۪ن بایَن گُزٲرِش کَران یِم یہِ ویٖڈیو وٕچھَن, اگر نہٕ مَدد تہِ ہیٚکن کٔرِتھ کَم سے کَم شِیَر کٔرِو, یہِ واتہِ ہا تِمَن تانۍ یِم مےٚ مَدد کَرِہَن, بہٕ ہٮ۪کہٕ ہا پَنُن گُزار کٔرِتھ. مکان حظ دوٚد سورُے کِہیٖنۍ, نظرہ وردی کِتاب شُرٮ۪ن, مےٚ گوٚژھ یہِ شُرٮ۪ن ہُنٛد ؤری بوٚٹ کھَسُن کہِ تِمَن تہِ شِیَر کٔرۍتو زیادٕ, یہِ واتہِ ہا تِمَن تانۍ یِم اللہ تعالیٰ ہَن رٕتۍ نیک آسَن کٔرمٕتۍ کہِ تِم ہیٚکن مےٚ مَدد کٔرِتھ. بہٕ حظ چھُس محمد شفیع حضرت اللہ تعالیٰ روزان حظ. بہٕ حظ چھُس رِکویسٹ کَران لُکَن کہِ مےٚ کٔرۍتو بھرپوٗر مَدد. بہٕ حظ چھُس اَکھ پرٛیویٹ جاب کَران, 6-7 ساس رۄپیہِ چھِ مےٚ تَنخواہ تَتہِ یِوان, تَتھ پٮ۪ٹھ چھُس عیال پالان. تہٕ حظ گوٚو 2:30 پٮ۪ٹھ دُنیا پٮ۪ٹھ نار اِظہار, تٔمۍ حظ کوٚر 5-10 مِنٹَن منٛز سورُے مےٚ خاکِستان. مےٚ نہ حظ چھُ کِہیٖنۍ تہِ کٔڑِتھ یِمَن لٲگِتھ چھِ تی حظ چھُس کَران. بہٕ چھُس وۄنۍ تۄہہِ یقیٖن کَران رۄبہٕ سٕنٛدِ رضا خٲطرٕ کٔرۍتو مےٚ مَدَد, باقٕے نہ چھُ مےٚ کانٛہہ سَہار. بَس تۄہہِ پٮ۪ٹھ چھَم نظر, شاید مہ ہٮ۪کہٕ بہٕ بیٚیہِ تُہٕنٛدِ مَدتہٕ سۭتۍ مکان بَنٲوِتھ. باقٕے